واصحابه وازواجه وذرياته واهل بيته اجمعين. اما بعد، فقد قال الله تبارك وتعالى في كتابه المجيد والفرقان الحميد: اعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا ايها الذين امنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال تبارك وتعالى في كتابه المجيد في مقام اخر: انا انزلناه في ليله القدر وما ادراك ما ليله القدر ليلة القدر خير من ألف شهر تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر. صدق الله العلي العظيم. عن سلمان الفارسي رضي الله تعالى عنه قال: خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان فقال: يا أيها الناس، قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر، جعل الله صيامه فريضة وقيام لياليه تطوعا، من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه، ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه، وهو الشهر الصبر، والصبر ثوابه والجنة، وشهر المواساة، وشهر يزاد فيه رزق المؤمن، من فطر فيه صائما كان له مغفرة لذنوبه وإطق رقبته من النار، وكان له مثل أجره من غير أن ينقص من أجره شيء. قلنا: يا رسول الله صلى الله عليه وسلم، ليس كلنا يجد ما يفطر. فقال رسول الله صلى الله عليه وسلم: يعطي الله هذا الثواب من فطر صائما على مزقة لبن أو تمرة أو شربة من ماء، ومن أشبع صائما سقى الله من حوزي شربة لا يزمع حتى يدخل الجنة، وهو شهر أوله رحمة وأوسطه مغفرة وآخره إتق من النار، من خفف عن مملوكه فيه غفر الله وعاتقه من النار. رواه البيهقي في شعب الإيمان. أو كما قال عليه الصلاة والسلام: سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما وفهما، والقنا بالصالحين برحمتك يا أرحم الراحمين. حضرت سلمان فارسی رضی اللہ تعالی تم سے روایت فرماؤں کہ ایسا سجو خطب جناب رسول اکرم حضرت فرمو بیان کار فرمو کی بیان فرماؤں فی آخری یوم فی شعبان ماہ شعبان کے آخری دن ماہ شعبان کے اٹھویں موسا کنتریں موسا بہرحال آخری دعا سکر حضرت رسول اللہ صلی اللہ علیہ وسلم عزیز لوٹ کے خطاب آتم فرموکن یا ایوہن ناس یا ایوہن ناس اے لوکو قد اظل لکم شہر عظیم انقریب تحبت صاحبان کرم گول انقریب تحبت یا شو نزدیکی ینوول نزدیکی شوہنی ینوول تشریف شانن وول آخر رہتا یہ زن سٹھا عظمت وول رہت
شہرن عظیم شہرن عظیم امکس عظمت سے کن کام ہوئی تھی اٹھا تھتی عظمت وہ گیا یہ میرے خطر اللہ تعالیٰ قرآن حکیم کو انتخاب کر یہ ترہ تسمن شنو قرآن پاک نازل سورت کو تب آبرکت عظیم آسی اس نے فرمو کہ ریا تھبا چھو مگر کیوں چھو عظیم رہت شہرن عظیم شہرن فرمو شہرن مبارک شہرن مبارک سٹھا برکت بول رہا سٹھا شاید کرے میں پچ منٹ عرض کی یہ لحظہ دعا اس منگن جناب رسول اکرم صلی اللہ علیہ وسلم زرہ برونٹ ماہ رمضان خاطر کیا اس منگن اللہ بارک لنا فی رجب وبلغنا رمضان یا اللہ برکت کرا سیتا ماہ شعبان استی تو ماہ رجب استی مگر ماہ رمضان اس خطر منجک نہ برکت کیاز کی یہ ماہ رمضان چھو شہرن مبارک شہرن یہ چھو پانے با برکت ہم اس کے ہمانگو بیتی جو سٹھا برکت بول سٹھا تو فرمو شہرن مبارک شہرن کوتا با برکت ریا فرمو کن شہرن فیہ لیلت خیر من الف شہر یا سو جو سو برکت بول رہا تھی یہ تمہیں سے اکھ رات اکھ ساس رہت کھوتی بہتر اکھ رات چاہی مجھ اکھ ساس رہت کھوتی ایک ساس رہت برابر نہیں کیا اکھ ساس رہت کھوتی بہتر پت کھوتی بہتر ہے سوزائن حضرت ایک ساس رہت سمجھ گئے کم سے کم ترو ساس رہت اگر اس ترہن دونی ہوں دی تھاو تو ترہ ساس اگر کنترہ ہے دو تو کنترہ ساس چھن لکڑ کا تھا تو کیا مطلب کو یہاں سے بہتر ایک ساس رز کھو ایک ساس رد کھو آج چھو علماء لکھ مطلب اک مانا یہ کہ انسان یہ پڑھ سا زہری سفر چکا اور آج سفر اس میں سا آئے دو کو دو ترقی آئے نا اکھ زمان ہو سی پٹ اس پہ پیدل گھس پت درا بیاک زمان تک مجھے اس پر ٹانگ پک پت موکل اس ٹانگن ہوں زمان تھی ہیں پتا ہے لکچ لکچ گاڑ وار سائیکل آؤ بائسکل آئے اور آج تو ہوئی نہیں گاڑ اکھ گھنٹ لگ رہی پر شہر جائیں کل روڈ صاف آئے اکھ گھنٹ لاؤ کوئی یت سفرس ایسی ژوہ گھنٹ ایسے لگن یا پیدل ایسے لگن اتھ ایسے 48 گھنٹ زدو یہ سفر سے وہ یوتا آسان کیا سے اکس گھنٹس مز ٹھیک ہے پر سو انسان روحانی اعتبار روزن ترقی امام بخاری علیہ رحمہ کر عنوان قائم فرموک الایمان یزید و ینقص ایمان شیون اضافت ایمان شیون مزمز کمزوری یہ بڑھن تھی تو یہ وہ ککڑ باسے بڑھو تو ککڑ باسے وہ بیٹھو کہا انچو علام تو سیتر فکری ایک دم ککڑ ہوئی کس پاور چھو تیر اگر ہوئی تھوڑا بہت لائٹ کام پانا باسے تو فوراں دبو اس وقت کیا بگو ٹرانسفارمرس آتھو روئیو سیٹ اپا ایمان یل تازہ آئیس ایمان اس یلے آئیس خریر تیلے آئیسن آمال دمی اعتبار کی تیلے آئیس نیکی کرنی آسان گناہ نش بچنا ہے مشکل گناہ نش بچنا ہے آسان گناہ کرنا ہے مشکل گناہ نش بچن گیس مشکل لیکن گناہ کرن گیس درگ انداز لگے تھے صحابہ کرام رضوان اللہ علیہم گناہ کوتا درگ ہوتا ہے اور گناہ نش بچن کوتا آسان اکھ صاحب صاحب حسن اکس جائے دشمن پنجس میں خوبصورت نوجوان لڑکا تمام تدبیر پھیل گئے ایم پتہ لکھا خاتون مگر خوبصورت ستیس پنجی حسن کے اعتبار سے ماڑ کیا مسلسل مگر ژتجیہن دہن تشن نظر تجمز خدا سند بدن امس کن پتہ گئی مجبور ونس پہ مجھون چھ جان اش کم چکا امہ پہ ووس
جس نے دعوت ایمانش کیا یا سوچ اس حکم جناب رسول اکرم اکی علاق مجھے صاحب صبح نیارو اتی اس بستی عیسائی نائز تمہیں پانے خوبصورت ترین خواتین تھے کا سڑکی منز باگ یہ دل گیسن متوجہ کمن کن جس ہم ساتھ امیر اس صاحب کرامن ہم سگو کھڑا تم پڑا آیات مبارکہ قل للمؤمنین یغزو من ابصارہم ایمان والن ونیو تو پنی نظر چکے پنی نظر فرماؤ سوری قفلت راو الف پٹ یس تھا ایک آدمی نے بھی نظر اٹھا کر نہیں دیکھا تم بھی حیران یہ کیا یہ کس قوم کو گناہ نش بچن اس آسان اور گناہ کرن کوتا دروگ اس اک صاحب صاحب آؤ عرض کرن یا رسول اللہ میں کرتا ہوں پاک میں کرتا ہوں حضرت تو سمجھ کیا دلیل یہ کم چیز نش میں ہونا حضرت میں حض گئے بڑھ بار گلتی لگو وش بش یہ اس خاندر بولا یہ اس نے انہور اس خاندر بولا حضرت پھر روئے انور ایم سیٹ یہ سہے بہتن یہ تن یہ پہر حضرت میں کریو پاک حضرت میں کریو حضرت پھر روئے انور ایم سیٹ ایم سکن کو اپنی توجہ صاحب یہ پہر حضرت میں کرتا ہوں پاک میں سب اس بڑھ بار گنا حضرت تو پھر بیر ہوئی انور کو کن پھر چول بھی لٹے آو چور دلی چور گواہی پانے جسے حضرت تو فرمو صاحب سنو اما دیوان کو مت اما شو کہ یا رسول ناز اشو نا امس کان علام تھا تیس وشی مجھ کی امسی باعثی اشو شی دیوان فرمو اما کیا نشک چیز کر رہا نستے مال ایک صاحب نے مشک حضرت نہ ہاتھ تو تشوس نا بس چشمہ جی مبار کو نیون صحیح پانون بھوائی یہ کریون رچ یہ کریون اللہ تعالیٰ کے زیارہ نصیب مدینہ منور ہو یم گوی تیسن تمن پہ یاد ایلیس مدینہ پاک منس نیرن باب السلام بڑ گیٹ شکر سخت نمبر گیٹ کی درگائی نبر برونٹ پہن اکس جائے پرون ترکن ہند ریلوے اسٹیشن تک میوزیم عام طور پر حج دن توتان تی ہوں پتہ ام میوزیم پہ ہور پہن محل تک محلس مجھ مسجد اخ ون مسجد مینار تعین زمینار واجن مسجد اتن واقع اخ سپد حضرت رسول اللہ صلی اللہ علیہ وسلم تشریف نیون اتن اس ثاوی بج مودمت حضرت گئی تی کھڑا صاحب صاحب تھی گئی فرماو کہ یمس کس ہے مل میں یہ شری حاضر یمس کس ہے صاحب صاحب کو رضی اللہ رسول اللہ نہ یمس کس ہے مل اخ یہ مود مود چلو میں بس تو ہے پت گیس استعمال مگر تچھن یہ استعمال نس لایا یہ سڑیو مت امس پھوک تو کھنمت پھٹمت امس نہ ہے کہیں مل گو یوت حقیر تہند نظر مجھ حضرت بالکل فرموک اللہ تعالیٰ سند نظروں من دنیا امہ کھت حقیر یہ دنیا اللہ تعالیٰ سند نظروں من یوتا حقیر تہ نظروں من جانور بے قیمت اتھے پاٹھ سو دنیا تہ اللہ تعالیٰ سند نظروں من اچھا ونان مسجد مینار تعین مسجد اتن اک مکان ہن برابر ژودہ شیت ہجی تھوان بیہ کیور تک ون تمو تپ اند اند دتمت دیوار ہے نا فینسنگ کرم تار لگا فاطمہ بنت حسن فاطمہ بنت حسن حضرت حسن رضی اللہ تعالیٰ سن دختر نیختر فاطمہ واریاہ تک ون یہ حضرت فاطمہ سن گھر حضرت فاطمہ سن مگر تمس حضرت فاطمہ سن بلکہ تہندس نچی سن بچی زوری یہ تہد دولت خانہ کن برابر تھی آئی تس پہ تک چھ تبدیلی وبدیلی کرم ام پہ برو پہن نیران اتنے لکٹ پہاڑ وزل پہاڑ اتھ ون جبل نعیم جبل بالکل وزل پہاڑ بنچ تین ونکس آب ٹنکی تمو بنم اتن نیو کی صاحب صاحب کت گویا کہ مدینہ پاک پہ مسجد نبوی پہ زو کلو میٹر ڈھائی کلو میٹر دور نیو دور
اتٮ۪ن ہیٚژ سنٛگہٕ بٲری کَرٕنۍ صاحب صٲبن. أتھۍ منٛز لگٲو أکۍ صاحب صٲبن أڑِچ, اَمہِ منٛز اوس خوٗن چھِکھ ہِش تہٕ یہِ پے جسمہِ اقدسس. حضرت درٛاو زبانہِ مُبارک دوٚپُن ہے أسۍ تہِ کٔرِتھ, یہِ کَتھ وٲژ جِنابِ رسول اکرم صلی اللہ علیہ وسلم. فرمووُکھ مایزن کوٚر تیُتھ توبہٕ اگر سٲرسٕے مدیٖنس بٲگراوان سُہ گژھِ تِمن خٲطرٕ کٲفی. ایمانٕچ حرارت ٲس, ایمان اوس قوی, اس لیے گۄناہ کرُن اوس واریاہ مُشکِل, گۄناہ کرُن اوس واریاہ درٛوگ. لیکِن صحابہِ کرامن اوس چوٗنٛکہِ ایمان, اَمہِ کَتھِ اوس کیٚنٛہہ, یَتھ یا تہِ تُلو دُنیاہَس منٛز سزا نَتہٕ چھُ اَسہِ تُلُن کَتہِ, اور یقیٖن کوتاہ اوس. چلو ییٚمِس صاحب صٲبن گوٚو یِتُے واقع, یہِ آو گوٲہی دِژٕن اور کوٚرُکھ سنٛگسر سپدِل. اکھ خاتوٗن اکھ آیہِ جِنابِ رسول اکرم صلی اللہ علیہ وسلم, عرض کوٚرُن یا رسول اللہ صٲب مےٚ سپدیو یِتھ پٲٹھۍ گۄناہ. اور حضرت مایزِ اسلمی تِمو وَنیو زبٲنۍ تہٕ مگر تَتہِ ٲس نہٕ علامتھا وعلامتھا, مگر مےٚ چھِ علامت تہِ کہِ بہٕ چھَس بی حِساب, بہٕ چھَس. حضرت فرموس نیر, ییٚلہِ بَچہِ زیٚیہِ پَتہٕ وٕچھو. نو رٮ۪تھ نِش أمِس اَتھ گیپ اکھ, نو رٮ۪تن کٔمِس چھُ پَنُن گۄناہ یاد روزان. نو رٮ۪تھ ییٚلہِ سپدے یہِ بَچہٕ ییٚلہِ ژاو, کیٚنٛہہ دۄہ گٔے یا آیہِ کھۄنہِ منٛز یَتھ کہ یا رسول اللہ صلی اللہ علیہ وسلم, حضرت بَچہٕ ژاو, وۄنۍ کٔرِو مےٚ پاک, وۄنۍ کٔرِو مےٚ. حضرت فرموس أمۍ سُنٛد کیٛاہ قصوٗر, نیر دۄد دِس. بی زٕ ؤری مِلجے گیپ, کٔژ ؤری؟ دۄن ؤرۍین چھِ وٕنہِ أمِس بیٚیہِ دۄد دِوان, مگر أنٛدرۍ کِنۍ ژَڑپ کیٛاہ ٲس کہِ آخرتُک عذاب ہٮ۪کہٕ نہٕ بہٕ برداشت کٔرِتھ. تِمن اوس یقیٖن زَن تہِ ٲس تِمن أچھَن برونٛٹھ کَنۍ. حضرت علی رضی اللہ تعالیٰ عنہ فرماوان اگر ہسا جہنم برونٛٹھ کَنۍ یی, اگر أسۍ جہنم برونٛٹھ کَنۍ اور جنت یی برونٛٹھ کُن, سٲنِس ایمانَس منٛز گژھِ نہٕ رژھ اِضافہٕ, کیٛازِ اَسہِ ہسا چھُ وٕچھنے تیوٗتاہ یقیٖن کہِ وٕچھِتھ چھُنہٕ اَسہِ وۄنۍ وٕچھنٕچ ضروٗرت. یوٗت اوس یقیٖن کٕمَن صاحب فرموُکھ اَسہِ چھُ بِلکُل زَن نظرَن تَل برونٛٹھ کَنٮ۪تھ. اَمہِ پَتہٕ ییٚلہِ برابر زٕ ؤری گٔے, دۄد مۄکلو أمۍ چٮ۪تھ, آیہِ بی حضرت یہِ حظ چھُ بَچہٕ, أمۍ حظ مۄکلو. حضرت فرموُس نہ وٕنۍ چھُے چون محتاج, وٕنۍ چھُے چون محتاج, وۄنۍ نِن ژٕ. ییٚلہِ پانہٕ کھیوٚن چیوٚن لَگہِ اَتہِ اَتہِ وٕچھو کَم سے کَم ترٛووُہ ژوٚوُہ ژوٚوُہ بَچہٕ چھُ پَتہٕ ماجہِ نِش تھوڑا بہت گژھان بے نیاز, وۄنۍ چھَنہٕ تٔمِس تیٖژ ضروٗرت پیٚوان. پَتہٕ آیہِ سۄ ژوٚٹ اَتھَس منٛز ہٮ۪تھ حضرت رسول اللہ صٲبُن برونٛٹھ کَنۍ, عرض کوٚر یا رسول اللہ صٲب یہِ حظ چھُ وۄنۍ پنٛنہِ اَتھٕ کھٮ۪وان. تہٕ گوٚو ژور ساڑٕ ژور ؤری گیپ یۄس أمِس میجے, ساڑَن ژورَن ؤرۍیَن اگر نہٕ یہِ واپَس آیہِ تہٕ پرٛٮ۪تھ کَس لَگہِ ہا. اور حضرت پِرٛژھن تِم کٲنٛسہِ, حضرت کِنہٕ پِرٛژھن کِہیٖنۍ پِرٛژھن اَتھ منٛز, تِم ٲسۍ یَژھنہٕ کہِ کُنہِ طٔریٖقہٕ گٔژھ یہِ. حضرت ماجہِ اسلمِس مُتعلِق یوٚژھُکھ کہِ کُنہِ طٔریٖقہٕ گوٚژھ یہِ معاملہٕ ٹَلُک, بٔلکہِ ییٚمۍ صاحب صٲبَن گۄڈنِکۍ لَٹہِ مَشوَر اوس دیُتمُت حضرت ماجہِ اسلمِس کہِ ژٕ گژھ سا تہٕ حضرتَن برونٛٹھ کَنۍ کَر ژٕ اَمہِ کَتھِ ہُنٛد اِقرار. سونُکھ پَتہٕ بُلٲوِتھ, دوٚپمَس ژٕ کیٛاہ روٗدُے, ژےٚ کیٛازِ سوٗزتھ مےٚ نِش, اس لیے کہِ وۄنۍ مےٚ نِش گوٲہی دِژٕن, وۄنۍ چھُ مےٚ حد جٲری, اگر نہٕ سوٗزمُت آسہِ ہا تِم توبہٕ کَرِہے اللہ تعالیٰ کَرِ ہیٚس. لیکِن ییٚمِس یوٗت موقعہٕ میوٗل, لیکِن اَمہِ باوجوٗد فرماوان سُہ آیہِ اور برونٛٹھ کُن ووز, برونٛٹھ کُن وٲتِتھ کوٚرُن اعتراف, اور اَمہِ پَتہٕ آیہِ تٔمِس سۭتۍ معاملہٕ کَمیُک رَجمُک کَرنہٕ. لیکِن کیُتھ جنت ہٮ۪تھ گٔے, اللہُ اکبر. تہٕ فرموُکھ ایمانَس چھُ اِنسانَس روزان اِضافہٕ گژھان, روٗحٲنی ترقی ہسا چھُ اِنسان کران. یۄس ترقی اِنسان تٕرٛہَن ساسَن رٲژَن منٛز کَرِ, تٕرٛہَن ساسَن رٲژَن عبادت کٔرِتھ, تٕرٛہَن ساسَن رٲژَن أکِس ساسَس رٮ۪تَس ییٖژاہ عبادت کٔرِتھ اِنسان أکِس مقامَس پٮ۪ٹھ, فیٖہِ لیلَتُن, فیٖہِ اَتھ رمضان, اَتھ ماہِ رمضانَس منٛز ہسا چھو اَکھ سۄ راتھ اَکھ یَتھ رٲژ منٛز اِنسان اَمہِ اَکہِ رٲژ سۭتۍ اَتھ مقامَس واتہِ یَتھ منٛز یہِ اَکہِ ساسہٕ ریٚتہِ واتہِ ہے, ییٖژ ہسا بَڑِ أمِس اَتھ منٛز رفتار. اَکھ مطلب چھُکھ لیوٚکھمُت اَمیُک یہِ کہِ روٗحٲنی رفتار ہسا بَڑِ أمِس تیٖژاہ کہِ اگر یہِ راتھ نیٖجِس
گویا کہ أمس میل ترقی کچا ترہن ساسن رچن دوم مطلب چھ کہ یوتا انسان ترہن ساسن رچن من عبادت کر ثواب کمائے ثواب کمائے یوتا أمس مزوری ات میل تیس مزوری ہسے میل أمس ات اکس رس من عبادت کرنس ات اکس رس من میل تیس عبادت کرنس فرموک فیہ لیلتن فیہ لیلتن ات رمضان من اخ ریت بلکہ رمضان ون فرموک ات عظیم ریتس من عظیم فرموک نا قد اضل علیکم شہر تہ بوٹ کن تشریف انن وول اخ ریت سہ ریت عظمت وول سہ ریت برکت وول اور تات ریتس من چو اخ رات اخ یت رس من عبادت کرت کوتا میل تہ اکہ ساس ریت کھت بہتر اکہ ساس ریت کھت فرموکن جعل اللہ صیامہ فریضہ جعل اللہ صیامہ فریضہ اللہ تعالیٰ نسا چھو امی رات سنس عبادت امی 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 رات دو امی رات امی کو روز نسا چھو فرض کرمتا اشن کرمت قرار کیا فرض اس لئے تاری دیتے ہیں امی اہمیت کرتا ہے پور وریشن روز فرض مگر یہ رات اس منسا چھو روز در روزم فرض بلکہ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو ایک حدیث پاکس مز یس انسان ماہ رمضان اخ روز ترائے بلا عذر عذر اس نا کہیں صحت مند ہوس مسافر تھی نا کی گرس مز ہوس سستی آئیس یا بی کی وجہ بنی ام ترو اخ روز کوتا ترو فرماؤن اگر ہسا ام پتی پور وریس روز در روز پور وریس مگر یہ میں کہ روز کس ثواب واتس نا یہ اکس روزس برابر گیس نا کہ سمجھ کوتا اہم فرموک ام کن دوہن ہند روز کر اللہ تعالیٰ فرض ام کن دوہن ہند روز کر اللہ تعالیٰ و قیام لیالی ہی تتوع اور ام چن روزن مز کھڑا روز رب العالمین اس بروٹ کن کھڑا روز یا سبنو اللہ تعالیٰ نفلی عبادت تک زائدہ عبادت تک زائدہ یا سا عبادت تک یا یہ رتس من شیون چنانچہ تراوی شنی ون پور وریس پڑھنا سکری پڑھنا ایتی رہتا سمجھ ماہ رمضان از مزو یوچ شون تراوی دویم چیز چھو کہ تراوی سویت سویت وطر با جماعت سوچنی ون پور وریس کنی دو پڑھنا کنی حقا پڑھتا پور وریس اکنو پڑھتی شون سوال ہی پڑھت سبدا پور وریس اگر یچھاو اس پندہن پڑھن ہے اس پڑھاو از با جماعت تراوی یہ وطر حقا پڑھتا ہے باجما نفل پڑھا پڑھ دی ہوئی کھوتن مکلا ہے پڑھ دی پڑھا رو کز زور باجما تو ہے کو پڑھ دی ابے نہ اس یہ بدا ہے نہ اس سنت اس صرف ماہ رمضان اس خوبی کہ ان چ رس مس کھڑا روز باجما نماز پڑھیں اور باجما وتر پڑھ باجما لہذا تم جوان ام اڑوتی نماز سٹ سٹ نیرن چھ تمن چھ نظر ثانی کرن پنیا عملی پڑھن اس کیا گڑبڑ چھ یہ اخ ریت یہ زیادہ یت اکس ریتس مز اس یہ عمل اس کیا کرو دیکھا دیکھی تو چلو اڑی نماز پڑھتن اور وطر میلن اس پور ریتس مز وچو عام دہن حکم یہ یمس انسانس تحجدس وطنک عادت آس یمس انسانس تحجدس عادت آس اس وطنک تمس متعلق فرموکن کہ ثواز تھون وطر پڑھنے ثواز تھون وطر پڑھنے تحجد پڑھت ہے وطر پڑھ تحجد پڑھت ہے لیکن یمس متعلق پتا ہے کہ یہ ہیکن وچت ایمس پرموک تو اس پڑھ موٹی پڑھ وطر نت کے اس وطر دیتا تحجد تی بہو بیستی لہذا چاسا پڑھ جی چنانچہ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ اس پرموک ابو ہریرہ شگن بروٹ ہے اس کیا رکھ اس پڑھ شگن بروٹ ہے اس کیا رکھ اس تحجد چنیات ہم چی کیا اس کی حضرت ابو ہریرہ طالب علم اور طالب علم چون سلی شنگا من طلب العلا سحر اللیالی من طلب العلا یم فد مقام شی اسن ساڑ تمن ہسش پیو رتن بیدار روز بغیر القد لا تقتصب المعالی من طلب العلا سحر اللیالی بغیر محنت نہ سچن انسان کو مقام سواتن اور یمن تھود مقام چھاڑ نہ سن وہ تو راتوں کو بیدار رہتے دنیا کام آخرت اس لیے یہ تک پن اصلاح پوچھو وہ ہمیشہ کیا ہے
সব বেদার, সব এক বুজুর্গ ফরমো একদম পান মেসে তিন মজলিস মজ বিহত ফরমো আপ তো হিম্মত নই রহি লেকিন আজ ভি মে এক এক হফতা রাত কো বেদার রহ সকতা হুম আজ ভি এক এক হফতা মে বেদার আর মুঝে কোই থকান নই হোগি বলকি ফরমো কা নিলে সব পড়নে কে জামান সমন জিল মে গরি কেস পর বেজতি কর পতো সো সো বিলি আপ সুন পেট কিং কাল পেট কিং তা টার চ সুতে সুস কিতাব আসন মন তলব লোলা সহিতল ये बुलंदी चाहते हैं तो रातों को बेदार तवेल बंद चिरोत सासन दपन जी मस गई लयालील उलमा लयालील उलमा हन जिस रोत एजिम शिन अस रोत मुल पर शंगन बल्कि क्या इस करन पढ़ हजरत इमाम मोहम्मद रहमतुल्लाह अलैह इस किताब पढ़ी तन अंग्रेजों वन यासुबो लुकट मोहम्मद यासुबो आजा मोहम्मद उन सजीर یہ گو لکڑ محمد اند علم حال اس سے یمن ہند بڑ محمد آسی صلی اللہ علیہ وسلم تہند علم حال کیا امام محمد رحمۃ اللہ علیہ شسم راسن رات اس مطالعہ کر بلکہ پدل کوئی انسان نیندر ٹھول زیادہ اس یمن پتہ استان رئیس سکن مستس گان کر تے نیندر اس کیوں نہیں تیز بیدار کم تا مند حضرت تو کی شو یہ مشقت کرن فرمو امت چ شنگت ام خاطر کی تمن پتہ کہ صبح سانے مسائل حل کرن وول بیدار اس لیے تم راتس راتس عبادت مز کیا روزہ مشغول اللہ اللہ ذکر کتاب سے مطالعہ مز آج تین طالب علم پڑھن ول تم بہ بج اک بج بروٹ شنگان پور ورس پڑھوکن یہ اگر تھی پڑھن چھو یہ وطر یہ پڑھو کا اگر بیدار گھنک یقین تیل پڑھو یہ صبح تحجد نماز صبح تحجد لیکن ماہ رمضان اس مزید تحجد عادت تھی شو تمن فرمو گن آز پڑھ جو ماہ رمضان اس با جمع آز چہل نہیں ہے آز شن تم سات اجر کیا آز شن اجر کم سات بھی اک مسئلہ بوجود ہے اس سیتن وارین شنہ کسن جہنہ سن اشکالات دے کیا الفاظ شی تیم یمو الفاظو سۭتی انسانس مانوش فکر لفظ بوجھ تو امیک مفہوم مفہوم تران مثلا صلات گو دعا صلات گو دعا نماز کیا چھ ونان صلات نماز چھ ونان امی موجب صلات اتھ منز چھ دعا منگن اور یوتا بہترین دعا انسان نماز منز منگن چھ یوتا چھ بہترین کن سات منگن کن زبان منز تہ ہیک نہ منگت کیاز اتھ منز یس دعا منگن یہ ہچنمت پان حضرت رب العالمین فرمو کر الحمد للہ رب العالمین الرحمن الرحیم یس اس پڑھن چھ یم سات آئے مبارک بار بار یم پڑھن شیون سبع المثانی سبع یم سات آئے مبارک یم بار بار پڑھن شیون یس سو مضمون دوک سو انداز یس ہچنمت پان حضرت رب العالمین اور انسان ہن بلاون بول یل پان ہچنائی کانشی سو کیتا ہے زکات کو پاک کرن زکات کو تبھی چھ تزکیہ تزکیہ کو صفائی کریں زکات اس کیا چھ زکات کیا اس کے ایم سی چھ مال انسان کیا گسن صاف صاف امش گندگی دور گسن اتھ ون زکات اتھے پٹھ چھ لفظ تراویح کیا چھ تراویح جمع ہو کس یہ اس عربی اس خوبی باقی زبانن چھ خوبی باقی زبان گو واحد جمع واحد سنگولر عربی اس خوبی ام چھ ونان واحد تسنیہ تو جمع واحد تسنیہ تو مثلا اکس ونین یم کتاب اکس کتاب ونین دون کتابن ونین کتابان کز کتاب دویو علاوہ یل آسن تری چور پانچ شیا سات اٹھ نو دہ کتا آسن تتھ چھ ونان کتب کیا ونین کتاب کتابان کتب ٹھیک مردش ونان رجل رجلان رجال رجال اتھے پڑھن چھ مفتاح کیا مفتاح گئی کنز مفتاح گئی مفتاح گئی اخ کنز مفتاح گئی مفتاحان گئی ز کنز کز کنز مفاتیح مفاتیح جمع کز کنز گئی ون کم سے کم تر یا تریو علاوہ
ترن کنزن ونو مفاتیح ترن کنزن ونو تریو علاوہ تحت کیا ونو مصباحن مصباحن کو آق سمو مصباحن کو دون ونن مصباحانی مصباح واریحن سانگین ونن مسابیح کیا شکل مصباح ہلو سمجھ سمجھ مشکل ہے عربی شواری آسان مسجدن گئے آق مسجد مسجدن گو مسجدان کس گئے ہوئی مساجد یا تریو کو علاوہ واحد تسنیت جمع ٹھیک مسجد مسجدان مساجد اتھے پٹھن چھ تربیحتن تربی تسنیہ یس تربیحتان تربی تراویح جمع شو تربیحتن کتھ ونان ژورو رکعتو پتہ اس ریسٹ کران تک مز کلمات پڑھ نبر باضابطہ پہ تک مز کن سات چائے کپہ تم تریش دامہ تم وضو تیوان کر کیا تم پڑھان قرآن پاک گتل ماہ رمضان مجھے یہ ژورو رکعتو پتہ بہن ات ون تربیحتن تربی یل ون اخ تربیحہ مطلب گئی کس رکعت ژور تربیحتان کس گئی تراویح ٲٹھو کھوت یا باہ یا باہو کھوت پتہ کس گزر تر فکر اس لیے امہ لفظ مکلو مانے اختلاف مکلو کم لفظ مکلو پانے اختلاف بابا میانے معاملس مجھے جگڑی تھی گوڑ سنو تھی بہس تراویح بس ترویح ہتان یا بدلو مے ناؤ یا بدلو مے ازک پہ ورنو تھی پڑھان ترویح ہتان اچھا اعتراض یا ورنو تھی پڑھان ترویح ہتان ترویح تیل مش اعتراض یا بدلو پن عمل دس کرو اخم یا تھو مے پن جائے برقرار تو زند تیل بہ تراویح تیل بہ یل بہ تراویح تیل چھس نا ٹھے بچور تیل کس ٹھو باہ شرا وی کچھ بیس حدیث پاک مز پتہ تم ہسا آس پانچ تربیح کس اخ تربیح گئی ٹور زربیح گئی ٹھ تر تربیح گئی باہ ٹور تربیح گئی شرا پانچ تربیح گئی وہ مش میتھ تھی تھی ساروی پورمت عربی تھی پڑھنے مول ام پہ اگر تھی گڑبڑ کرو یہ تیل گڑبڑ اچھا دم آسان مثال چلو وی گو عربی وربی تک نا سارے اخ نفر درو یہ شانس پہ یہ ووت دلی کت ووت لیکن دل چھ زانا پہچانا ٹوٹل نا کہیں نہ زان کانس تو نہ زانس کان ام تر رپیس اٹھ ساس چندس امس اون نت سامان امس اون نت یہ ووت دل تم ٹھن چھ بن یہ ٹھو علاوہ یہ دپان ہے بہ ہمہ کانس مگر ات مس کل زان سا بہ واپس مگر خالی چھس واپس یون ون دنس نا واپس تی نا امس گھس افسوس کن امس گھس خوشی یہ روز نا پشتن افسوس کی بات بیاکھ نفر چھ تر وہ ساس چندس کت تر ووت دل تمہس دار ٹھہ چھت واریہ ون ٹھے اٹھنے مز گھس مسلہ امس گھس خوشی کن گھس نا اد تیل کیا تھی بل پریشان چھ اگر یہ کھ تمن تمج یہ تم تبین دپن ہے گھسو زیادہ ہیت یل سفرس نیر لچن زیادہ ہیت کن کم ہیت اور یہ سفر آخر سفر تی واپس زیادہ پریشانی ختم زیادہ ہیت گھو ہوت ملو پن سامان علاوہ مز بہ واریہ اضافہ اور اگر تت پڑ پہ تت ہک نس دت اللہ تعالیٰ فرمو تر طبقہ کس طبقہ اخ جہنمس مز اصحاب شمال اصحاب بیاکھ جنتس مز یم گئی اصحاب یمین بیاکھ اصحاب آراف سورہ آراف مجھ پور تہ اصحاب آراف آسن آرافس مز یم کم یمن نیکی تو گناہ برابر نیکی ہن تو پوتر تو گناہ پوتر برابر سینٹرس مجھے ون اخ نیکی ان تو یت تراؤ تو نیر خدا سوال اتھ آٹھ سرسی محشرس مدانس مز کوئی اس کو ایک نیکی دینے والا اس لیے کہ امس گھس سب اگر مے پہ پڑ یہ اخ نیکی پہ پڑ تو بہت کر یوم یفر المرء من اخیہ و امہ و صاحبتہ و بنیہ لکل امرئ منہم یومئذ شان
وہاں نہیں مل سکتی، وہاں کوئی نہیں دے گا، اس لیے بہتر کو یہ کہ سامان نمو جات پہن یوڑے پاتیل ہرید باقین دی دیمو کیا فروایا شو آنا زیلی ہرید باہو وہاں مزیل باساس ہرید باقین دی ہے کو نہیں دیتوا ہے نا آتا ہے کو اس خبر کو تک نہیں رہتا نا دیاخ نفر دیگے سے ہم سوئی تیم چور پاس دائی نفر ہرید دائی نفر کیسے نا ہم سوئی پاس اور تو اڑ گئی شڑا تو بات بچے تو ایتی تینا دائی نفر فرمایا کہ یہ وہ مہینہ ہے، یہ وہ جس کے راتوں کی عبادت کو اللہ نے نفلی عبادت بنا دیا، نفلی عبادت اور ام پک فرمو خان بیاخ خوبی شو آت رہتس، بیاخ خوبی شو آت یہ میں حصہ آت رہتس مزن یہ میں شخصاً آت آخ کہاں تی نفلی عبادت کر نفل پڑھوں یا سنت پڑھوں، نفل پڑھوں یا من تقرب فیہ بخصلت من الخیر، من الخیر جو حدیث پاک کے الفاظ من پنو نور آسن مفہوم چھو ہوئے مفہوم چھو لیکن حدیث پاک پڑھو من تقرب فیہ بخصلت من الخیر یہ میں سے خدا سن قرب کر حاصل کہاں خرچ کام کرے کہاں خرچ یعنی کہاں نفل یا کہاں سنت ادا امس کیا یہ دل کان کمن ادا فریضتن فیما سوا یا سوچ تتوی زنت کر ام اخ فرض ادا یسی ام رت نبر چکر یعنی آت رتس مز سوچو آت نفل عبادت ثواب اکی فرض یستے باقی کہاں رتن مز چھو اچھا وہ چھو تے وکر بی ایک اکلے ٹوٹل حساب کرو اس بی موش میں اتس کو اکیس فرضس تو نفلس کرتا شپان ہوئیں فرق فرضس تو نفلس کرتا شپان ہوئیں شام نماز پڑھ جیس ترہ رکھ کس پڑھ جیس یا جمعہ شپڑھ جیس کس رکھ کس نفرہ آتا ہو یہ اپنے جمعہ سوئے تھے یہ اس دکان اس پر بیتی دھون وینیر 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 اس کالس جمعہ نمو پڑھ یا شام سب دیو ہم اس کو بڑا احساس بڑا ندھا مدھا دکھنا پانا بدم نفس سز بھائیں سزا ایم لائش پڑھنے نفل اس پڑھن زز رکھا یہ چکال سے پیش پانچ ہاتھ رکھا کس ساتھ نمتر وشن کن وشن یہ پیڑ پانچ ساس رکھا یہ مطر رکھا وشن پنچا ساس دنو بس پنچا ساس کرتا برابر گیسے یا اگر پنچا کروڑ نماز دے پیڑ مگر یہ چکال سے یہ تر رکھا جی فرض پیڑ تی چکال سے وشن ناکہ وشن یہ فرق کا فرض است نفل اکس نفر اخ ساس روپیے زکات واجب کوتا امس زکات دن اخ ساس روپیے مگر یہ اخ لچھ روپیے کر صدقہ اخ لچھ کر یہ لچھ ہیکن یت ساس برابر گھت ام لچھ سی وس نی ساس نہ ام لچھ سی وس نی ساس کیاز یہ فرض زکات امس اور ہو امس امس حج فرض آس امس سوزن کر پنچا لچھ عمرہ حج ویسے نہ سو بسی نا کیا اس تک پن حساب لگے سو چھ فرض یہ نفلی عبادت یہ لیکن ماہ رمضان اس مز فرموکن کہ امس سے دمو ات نفل ثواب اس کمیک ہے فرض اور یہ من اخ فرض ادا کر ومن ادا فیہ فریضتا ومن ادا فیہ کان کمن ادا سبعین فریضہ زن تکرم ستف فرض ادا زن تکرم اکیس فرض سی نیا ثواب لکھن کتن فرض نہ ستن فرض نہ اور یہ پر فکر سین خاطر اچھا نیت اخلاص کیس کیا ایسا نا یہ پر فکر اس خاطر یہ سان پتہ کو الگ چیز اخلاص ایسا تم اس دن ان کو دلاو اخلاص ایسا اکیس حدیث پاک میں فرموکن کہ اللہ تعالی حسچو اکیس نیکی ثواب دیون دہو پر ستن ہتن تائیں کزو پر دہو نیکیو پیٹھا سچو اللہ تعالی دیون اکیس نیکی کوتا ثواب ست ہت مگر سویتی فرمو گئی کہ یہ آئی حدیث کلو عملی ابن آدم کلو عملی ابن آدم ابن آدم سنس پرت عمل یضاعف الحسنہ یضاعف الحسنہ امس شون اضاف کرنے نیکی سے کسا نیکی شیون بے اشر امثال اکیس نیکی شیون تحسی ضرب دن اکیس نیکی شیون دن الہ سبع مئے ستن ہتن تائیں
وش هي فرق دينا يا تمس اه 10 ميل يمس 20 ميل يمس 30 ميل يمس 30 ميل يفرق كم سيد دي يجي ان اخلاص سيدنا كم سيد اخلاص يمس اخلاص كيوتا ايش زنا فرش شيشي نماز پڑھن مگر يمس اش اجر الگ يمس اش اجر كايز يا شامت وضو كرت شاندار پٹ ایمس رکو سجدہ تہ کورم بڑا ایمس ہسے توجہ تہ کمس کو نسن حضرت اللہ جان اور سون توجہ کیا شاسن اشن نماز پڑھتا سن پتہ کیا کہ اس کس رکھس شنو انند وقت تم تو ایک دو مسجد مزن امام صاحب تر گیا کہ سوار ہے دو مشتی سیوا پرزن ہے تر پجا کہ سوار پج سریج دبن نہ پیاشن فکرش یادش مشرب چھنا اخا وہ دبن نہ ستری پج یقین سان بجے ٹھیک ہے ژے چکر کھجی یقین نو تو بوس کرن تورن دکان حساب آز کرن میں چوری مس اس لیے بادشاہ میں کس پجو سر نماز تے سی بزمین چو سجدہ کر دا بزمین چو سجدہ کر دا جی سائیں نماز متل میں نماز متل جے زمین ندا برام جے زمین میں سترایو یہ سر کا پٹھن سجدہ کرن ایں زمین دس کرہ تل کہ مورا خراب کر دی جے سجدہ لیا اے خدای سے ژے کیا اس طرح میں نصیحت ہاں یت پاک ڈیکس پٹ کیا اس طرح ہت پنوں نہیں ڈکے کیا سے کرتا بتنا پاک تے کرتا بس زمین چ سجدہ کردم ز زمین ندا برام کہ مورا خراب کر دی ز سجدے لی آئی طواف کعبہ رفتا منگو یوز کو خان کس خان کا بس طواف کرن کر بطواف کعبہ رفتم ز حرم ندا برام تتے ہر بھی پاک میں آواز تتے میں ہر بھی پاک میں کہ بیرون گھر چ کر دی کہ درون خانہ آئی تر نظر اترا غیر نبر کن کیا اوس کرن تے سکت کٹ آو یاد گرس اندر بہرحال فرمو کن کہ دہی پٹ کوتا شون مس بیل سات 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 پت فرماؤن جناب رسول اکرم صلی اللہ علیہ وسلم قال اللہ تعالی یہ حدیث قدسی یہ حدیث فرموہ سا اللہ تبارک و تعالی الا الصوم سوائے روزہ سوائے فانه لی وانا عجزی به کیج کہ روز سے میں نے خود روز سے لہذا میں بدل دتم گئی روز کیا میں نے خود بدل کیا اس مزبوئی کہاں تھی عبادت یہ سچ کرو تک چھ کہاں کہاں گواہ آسان فکرش تران مثلا اس سے مسجد پاک میں ہتو لکو بوچھ واریہ شوان دوانی ہر شو نماز گزاری ہر شو پابند نماز گزاری دوری اس تران فکر ڈگا شو نشان ہم کز مزاس ٹوپی ہم چھ سکالس پڑھا باس ان چھ دوری ہم چھ نماز اس سائن نماز چھ واریہ بوچھا سائن نیک کائمین بوچھا واریہ اور اتھائی پٹھن چھو زکات دیت کم سے کم یمس دیت تو سوشو گوا سیم بھی زکیس دیت سوشو گو پننے عملی شو اس کامت کا لیکن روز چھ سا عبادت یک کدھو نہیں گوا آت روز شن دویم کان گوا گر نس گری کش بہز گوا آت گر درہ بات کھیا تھی سہر کھیا تھی تیشہ پتہ دوز کیا کرو تکس پتہ کن آئیس پتہ کنس کسی کو پتہ نہیں دبا سو مولوی صاحب دونوں دوہل کھاؤ یارتی پھٹی دوہل کھاؤ یارتی ایمے دوئی تری لیٹ بون اکھا وہ تھا دونوں تھا مولوی صاحب یا پھٹی چا تو نت پھٹ جو ہے اس لیے مو دشو ہی پھٹے بات کسی کو پتہ ہی نہیں چلے گا ہے کہ نہیں مجھے اکثر بولنا ہوں پن لگ چار کو آکے بہت تن لوگ پھٹور نہ ہو رہا سا روز روز مگر روزہ سے میں جون چلائی کر زبردست بس پنی والدہ سے اللہ تعالیٰ کے نس قبر کو تم سے تو اس بگو گئی پڑھو شپین تا وہی لیس تا پکرا ہے جو لو کو بتا دے نا بچا کو سے بیمار ہے اسی سے ویل وڑ واپس وسن نشنا ویل میں پکن برون بوٹ ہے پیدل پکن بچو اس پت پت پکن اتھا سب پر کھوڑ سائیڈ کال زبردست شاندار کون چک سے کالج پیچر مطلب دی میں باشن کے بوبشو آریا برون میں لگا وٹ پہلے کو نیتری اشیا اور شام سے اس سائر نسیت روز در شام سے اس کو سوچ یہ کرا کہ یہ آسوش اس دوز روز در تو روی بردائی کوئی واقف نہیں ہے کوئی اور آتر آسوش کے اس دن کوئی واقف تو میں چند گیر نہیں چند پتا کیا
लेकिन अब मैंने कह दिया तो इसलिए तुमको पता, मगर मैं शुम जिन बराबर याद है जहन उसमें जन चुस पकन सच ब्रोड ब्रोड बुसस पत पत और इतने उत्सुक बना इल्म में रात को उसको इल्म से चेन फ्रेश दामाना बस वो तीज सख्त त्रेश वाकिफ कौन है सिवाय हजरते प्रमुख असौम ली असौम व अन अजजी भी, ये रोजा तो मेरे लिए है इसलिए इसका बदला भी कौन दे दूंगा, क्यों यदअ शहवतहु व तआमहु मिन अजली फरमान एम थ्रो पन खेन चन एम थ्रो पन खेन चन मैं नहीं बोल रहा कहीं बोलो अल्लाह तआला से बोल बल्कि एम थ्रो पन ख्वाहिशा पन खूबसूरत खानदारी छ दिल तुशु से सुन लेकिन करीब जाएगा सवाल ही पैदा नहीं होता ये जो ना करीब तक आसन तब किसी जवान याद था प्रत कंसि खतर सुन आसन आके हुक्म किया आखिरी इस पाक पोर्ट न्यू फर्स्ट में करी अक्साई बाव अर्ज कर या रसूल अल्लाह सल्लल्लाहु अलैहि वसल्लम रोज दर आसन पास है लेकिन चिकन बेहवन करन गिनन कर बम ने कर क्या शुरू करवाए बाखात नुज खबरदार तो कोनो जन गसंती असवाल जी यमिस तो इजाजत यमिस दी तो ना अ दबन यमिस इजाजत तो सोस बुजुर्ग सोस समझ के परवाश ने से हुई जा ये सुबह का को सोच जवान जवान इस मुतलिक उस खतर के अगर ये रास खंड में इजाजत दिमो तो ये वायद खबर को ये वायद ही लिहाजा कर तुम तुम से पालत लिहाजा जवान उन पाजे सहर खेत गए अगर शंगिन तो अलग कमर समझ ताकि तिस का गलती ही गैस नहीं के ये मुक्त खमियाज इंसान एक ने बर्दाश्त करे अगर माह रमजान समझ सहर खेत पत गैर किन निश गो सजा क्या चुस शेह रोज दरने माह रमजान पर कज रोज यमन शेह रोज नमाज के साथ कहीं रोज पटन थे मसलन सज्जी रोज थे इन कंटिन्यू अक्तूजिम को अक्तूजिम वो क्या हो गया रोज नई सिर से नई सिर कर से शेह रोज कर से नई सिर भी मगर हम साथ चुनी इंसान जहन समझ रोजन इसलिए ब्रोटी एहतियात करे तो परेशानी कुछ नहीं वरना शिम मसाइल ही बनता पच्चा इस लोग प्रसन्न तो बनता है इस पढ़ने की दिलील यार ब्रोटी कर जाए एहतियात तेल के सेन इस दिलील याद के सासु इंसान पानस पर क्यों काबू कंट्रोल परमोकन लिश लिसाइम फरहतान लिसाइम रोज दरशो जुखुश रोज दरशो फरहतुन इंद फित्री आख खुशी से सासु ने इफ्तार करा तथा इस प्राण से वन दुहिल खावस मुहिल चंद रोज दरस ठुल मन अहन लचारस में जाई तो वन दुहिल खावस दुहिल खावस शादन इस न अगो दुहिल खावस को इमिस उजुर आई सुको अलग दा को इस हम तो मंगे दुहिल खावस अमा इमिस क्या है जैसे शाम न से इफ्तार भी बियावन असलन बाज़ औक़ात जैसे नफली रोज और रोज माह शाबान को रोज उस नफली रोज लेकिन इफ्तार से गसन इंसान से हम साथ ख्याल दोन है पुत्या से रोज रोज दर उनके से मेल है ये को आम नफली रोज से मुझे तुझ इंसान से एहसास हो लेकिन ये फर्ज रोज है इंसान अंतरों में हम इसके शासन हम मतलब को ये ले रोज दर से इफ्तार भी जाए से फरहत दूर का उसके आए तुम जाए परेशी नहीं आए ना पर मोक फरहतुन इंद फित्री ही आप खुशी है सच शासन हम साथ इफ्तार चुन وفرحة عند لقاء ربه والدين خشي عشسي لديدار كري حضرت الله جل الله فرمو جنت شو وار درواز جنت شو آخ درواز چو سپیشلی کنید خطر سوشن بے کنشن کرتا باب الرئیان باب الر بہت سے ایک دن بہت پہاڑ بہت میدان احد اتھ پہ پکان تو خبر بہت مجھے اخس اتیا سی مے دوں تک ڈرائیور سات ہدے پڑھ نوجوان ایم ایس کھوڑس اتھ من گاڑ مس بس عرب نوجوان مدینہ پاک پہ روز مول وہ کر میں مس کھڑ پڑا پڑھ مس مس مک بس ناو کیا ش انا باب الجنہ انا باب ال مے تو ویندش باب الجنہ نا وہ سارا نے پچھو سوچ نہ میں کیا ہونا میں باب الجنہ خر پت پلس میں تم سے منا تو فکر کیا اگر ناو کیا شو سن میو ناو ریان انا ریان انا کشنا ریان
سر ییٚلہِ ووٚن ریان تہٕ بہٕ گوس خوشی، مےٚ سۭتۍ کٲم کیاہ چھُ کران، بہٕ چھُس پُلیٖسس منٛز شُرتی، بہٕ چھُس پُلیٖسس منٛز، ڈیوٹی کَتہِ چھِ؟ یُتھُے أمِس مےٚ ڈیوٹی ووٚن دوٚپُن روزے اَتھرَس پٔتۍ کِنۍ، روزے اَتھرَس کٔہۍ دِن سُہ اصحابِ کَہفَن ہُنٛد چبوٗترا چھُنا ایتھی چھُ أمِس، مگر مےٚ چھُ پھیران وٕنہِ تہِ، مےٚ ہیوٚتُن تٔمِس فون نمبر، توتہِ آس اوس مٔنٛزۍ مٔنٛزۍ زیارت کَران، دوٚپُس یار ژٕ ژےٚ سۭتۍ ٲسۍ اَسہِ مُلاقات، تہٕ بابُر رحیان بابُر فرمو اَتھ دروازَس آسہِ نہٕ کٕہٕنۍ، اَپٲرۍ گژھِ صرف روزدَر، اس لیے یِم دُہلۍ خواہ آسن روزان تِمن پَزِ سونٛچُن کہِ بابا تَمہِ دۄہَن اَمہِ دروازٕ ترٛایَن نہٕ، اَمہِ دۄہ مےٚ وۄنۍ سہلٕے چھُ، ییٚمہِ دروازٕ گژھو نہٕ اَمہِ دروازٕ گژھو، کُنہِ کُنہِ دروازٕ گژھو اَژٕے، مگر یہِ آسہِ سپیشَل دروازٕ، یہِ آسہِ سپیشَل. یُس یہِ رِوایت چھِ مےٚ اَتھ چھُ بیٛاکھ اَکھ پَرنُک اَکھ بیٛاکھ اَکھ انداز، تَتھ چھُ پوٚرمُت اَسوم لی وانا اجزی، یا دِمَس بہٕ بَدلہٕ اَو اَنا اُجزا دی، یا چھُس اَمیُک بَدلہٕ بہٕ، یا چھُ پانہٕ حضرت تہِ کیاہ مطلب گوٚو حضرت اللہ چھُ اَمیُک بَدلہٕ، بوٗزتو وۄنۍ واقعہ. ہارون رشیٖد رحمت اللہ، حضرت ہارون رشیٖدَس چھِ ٲسمٕژ اَتھ باندی اَتھ، تٔمِس چھِ ٲسمٕژ خالِص شکلا وکلا چھَس نہٕ ٲسمٕژ کیٚنٛہہ، سیاح مٲنۍتو تُہۍ ییٖژاہ سیاح ٲس کہِ لُکھ ٲسۍ دَپان ہے یہِ کٔمِس چھُ عاشق وُچھمُت، تٔمِس سۭتۍ اوس أمِس زیادٕ عشق، باقین سۭتۍ تہِ اوس مگر أمِس سۭتۍ چھُنہ آسان کانٛہہ زیادَے پَہَن کٲنٛسہِ سۭتۍ، أمِس سۭتۍ اوس سُہ زیادَے پَہَن عشق. أتھۍ منٛز گٔے دٔلیٖل، أمِس چھِ یِم سارے خانٛدارنہِ پَنٕنہِ تہِ ہُم باقٕے باندی تہِ آسان وَنان یار یہِ کٔمِس چھُ گوٚمُت عاشق، لُکھ تہِ ٲسۍ کَران کَتھ، لُکھ تہِ ٲسۍ کَران، شٲعرا آو اَکہِ دۄہَن اور اَتھ یِہِنٛدِس دربارَس منٛز، نِیَن اَشار پٔرِتھ گُتٕلۍ، مگر اِنامہ وِنامہ میوٗل اوس نہٕ خاص، نیران نیران تھٲوِن دروازَس لیکھِتھ لقد ضاع شعري على بابكم، لقد ضاع شعري على بابكم، ضاع زاد الف عن زاد الف ضاع يزيغ زايغ، مين شعر گئی تہنٛدِس دربارس منٛز، یعنی تۄہہِ نہ تۄہہِ چھُنہٕ قدرا قدرا کرٕنۍ، مین شعر گٔے دربارس منٛز زایہِ، کِتھ زایہِ گٔے، کِتھ کما ضاع العقد على خالصہ، کِتھ پٲٹھۍ یہِ ہار أمِس کرٛہن چھُ گوٚمُت اَتہِ زایہِ، کِتھ پٲٹھۍ یہِ ہار چھُ گوٚمُت، اَمہِ انداز ٲسۍ تِم أمِس مُتعلِق اشعار تہِ، سُہ ٲسۍ نہٕ شکلہِ ٲس منٛز تیٖژ خٲر، بہرحال ییٚلہِ یہِ درٛاو تہٕ گوٚو وٕچھنہٕ، تِم ٲسۍ عربی زانان، تِمن طور فِکرِ أمِس چھِ بَڑٕ توہیٖن کٔرمٕژ أمۍ سٕنٛدِ مرشاد، باسان رُکہِ گِرفتار کٔرِتھ، أمۍ سُہ بُلٲیِتھ واپَس، مگر سُہ تہِ اوس سُہ چالاک چالاک یہِ زمان، ییٚلہِ سُہ واپَس آو اَتہِ چھُنہٕ لیکھِتھ زواد ألِف تہٕ عٲن، یُس یہِ عٲنُک کَلہٕ یہِ اَتھ دیُتُن پھَش، یہِ ژھُنُن مِٹٲیِتھ، یہِ ژھُنُن وۄنۍ روٗد اَتہِ ہمزا، یہِ چھِ عربی زا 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 یوٗزی گوٚو چَمکُن، لقد زا شعری علا بابکم، میٲنۍ شعر چَمکے تُہنٛدِس دربارس منٛز، کما زا لیکھِتھ علا خالِصا، یِتھ پٲٹھۍ أمِس خالِص سٕنٛدِ گردَنہِ منٛز چھُ چَمکیومُت کُس یہِ، تُہۍ کیاہ چھُ لیوٚکھمُت، حضرت تُہۍ رِیِو تُہۍ وٕچھِو مےٚ کیاہ چھُ لیوٚکھمُت، پَتہٕ ییٚلہِ مےٚ وٕچھنووُ بی دوٚپمُت حظ پٔزۍ پٲٹھۍ أمِس کٔر دۄہَس پَتہٕ اِنعام بوٗتُن، کَتھ آیا سَمٕجھ؟ أمۍ سٕنٛدِ مُتعلِق ییٚلہِ یِم کَتھ وَتھ ٲسۍ کَران تہٕ اَکہِ دۄہَن کیٛاہ سا آو حضرت ہارون رشیٖد دوٚپمَس ہے ؤلِو سا پنٛنہِ خزانہٕ منٛز اَننووُن کینٛہہ سۄن چٲنۍ موتی جَوہرات تھٲیِن ڈیر بَنٲیِتھ، پانٛژھ دَہ ڈیر تھٲیِن بَنٲیِتھ أتھی کَمرَس منٛز، اَنٮ۪ن کینٛہہ بُلٲیِتھ پنٛنہِ گَرواجنہِ تہٕ یِم باندی واندی سارے، کوٚرُن علان دوٚپنَکھ آز یُس یَتھ چیٖزَس پٮ۪ٹھ اَتھٕ تھایہِ سُہ گوٚو تٔمۍ سُنٛدُے، یُس یَتھ چیٖزَس پٮ۪ٹھ اَتھٕ تھایہِ تِم چھِ ہٲران، تِم چھِ پرٛاران، مٲنۍتو تُہۍ تِم آسن ترٛاوان وَن ٹوٗ تہٕ یِتھُے تیٖن گوٚو تہٕ بَس اَڑٮ۪ن لٔگۍ تَب، أڑۍ چھِ زٕ پٮ۪وان أکسٕے پٮ۪ٹھ، أڑۍ چھِ پٮ۪وان دۄن پٮ۪ٹھ اَکَے، یِمَن تہِ تھپھ یِمَن تہِ تھپھ تہٕ رٔٹۍ یِمو ساروی پَنُن پَنُن ڈیر پَنُن پَنُن، یہِ چھِ أتی بِہِتھ خالِص آسن تھوٚد وۄتھان، تٔمِس دوٚپ خۄداے سٕنٛدۍ ژٕ تہِ وۄتھ ژٕ تہِ تھپھ کُنہِ پٮ۪ٹھ اَتھٕ، یِمو دوٚپمَس تَز أسۍ ٲسی برونٛٹھٕے وَنان ژےٚ، أمِس چھا بِچارِ یہِ ٲسۍ پَتہ سۄن کیٛاہ گوٚو چٲنۍ کیٛاہ گوٚو تہٕ لالہٕ جَوٲہِرات، أمۍ ووٚن دوٚپُن نہ حظ یَتھ پٮ۪ٹھ بہٕ اَتھٕ تھاوٕ سُہ چھا میونُے پٔزی پٲٹھۍ، دوٚپمَس ہے بٔے وادٕ چھُس کَران یَتھ پٮ۪ٹھ ژٕ اَتھٕ تھایَکھ سُہ گوٚو یہِ ؤتھۍتَن تھٲیتَن بادشاہَس اَتھٕ، کٔمِس تھوٚو یہِ وٲتی جِس کا خۄدا اُس کا، تٔمِس کیٛاہ چھُ پَتہٕ ضروٗرت، اللہ تعالیٰ فرماوُن أمۍ روزدَر أمِس کیٛاہ میلہِ بَدلہٕ، أمِس میلہِ بہٕ أمِس میلہٕ ہاے ہاے ہاے، ییٚمِس خۄداے میلہِ تٔمِس کیٛاہ چھُ پَتہٕ، تَوَے آسن عارفیٖنو چھُ لیوٚکھمُت جنتَس منٛز آسن کیٚنٛہہ جنتی تِم، تِمن آسہِ صرف
اکی ڈیوٹی تم صرف دیدار کر حضرت باقی جنت جائے تم ایک بزرگن لکھمت طالب دنیا مخنس طالب دنیا دنیا طلبہ مانت مخنس نہ مرد تو نش زن مخنس طالب اقبا ہے زن طالب اقبا ہے یہ جنت چھاڑ سکو مانت زن خاتون یہ چھ درامت مقام مز تیل کش مرد کہ طالب مولا جو ہے وہ مذکر ہو گیا اصل مذکر چکس طالب اللہ حضرت شاہمدان علیہ رحمہ تشریف ہون یوڑس پکن ہوس خاتون اب خاتون ہے سن ہاں لال دیت لال لال دیت لال عارفہ لال مگر دبن سشن اس مت تن لباس با دبن من انت می ہی انشاء مرد لیکن حضرتن پر نظر پیس توڑے سج دبن مرد آیا ہے کون آیا ہے پچھپے پتمن گئے کہاں درست یہ میں سوئیں است تک دس دن جائے پت گئے کو اللہ والا لیکن بہرحال یہ جان چکے مرد تو مرد ہی ہوتا ہے طالب مولا مرد ہوتا ہے طالب مولا کینزم بزرگ متعلق سے بوزمتن کہ یہ تم بازر کنے نیرن سکس دڑھ ہے تک بازر سمس مستراتا سن دڑن بازر سکن پت مول سب چھوڑ پکن اس لیے ساری بہن کھٹ مول سب کے نظر پہ اچھا شکن بزرگ اک اللہ تعالیٰ کن تہذ قبر پورن حضرت مولانا امین صاحب رحمۃ اللہ تم تم بازر کن چھ اسمت پکن تم ججیر وجیر حقوق چون چھ تم چھ اسمت یکدم سن دارت تھاؤن کھٹ کیا مول صاحب پکن یا پھر حالان مول صاحب اس کن نظر تراو مول صاحب اس کن کن نظر لیکن کیا رو بو سو اللہ خیر بہرحال فرموکن روزہ میرے لیے ہے اور اس کا بدلہ بھی کیا ہے میں ہی دے دوں خیر فرموک یم اخ فرض ادا کر امس میل ستن فرضن ہوں اجر پت فرماون وہو الشہر الصبر وہو شہر الصبر یہ رچ صبر کرے کیوں کرے ہم تلتے ذکر صبر کا چیز اس ون صبر کا چیز اس پاک دیت پاک کا چیز اس ون پان فاک پچھے ہتن کھاوان تو چاوان پان روزان فاک گی ہند شک چکا رحمت لل فاک کا چھوان یہ تو ان کو سمجھ یہ پان انسان بچ لگن اچھ ترن فکر بیس بچ کیا ہے بہت سوتر کس بچتی میں ان تدیس تم سری سادات ہی ہوتی کمی اس کستا ہے نفری تو اس تاکنو جو اسنا گر سید تم سری سادات بابا ماہ رمضان اس گھو تہ تر اصلی فکر کہ فاک کت چیز پتہ کیا بوزن واقع حضرت فاطمہ زہرا رضی اللہ تعالیٰ متعلق فرماؤں جناب رسول اکرم صلی اللہ علیہ وسلم صاحب صاحب فرماؤں سے چوٹ نہیں میں لگتے جگری فإنها لم تزق من ثلاثة أيام زواقا تم چھن تری ود ہو پٹ کی مت کی ترن دون فاک ترن دون ہائے رب ایک موقع پر نو تشریف حالو کرو حضرت فاطمہ سن فاطمہ اندر آئے حضرت فرموس پرد کر مش پیا حضرت عمران چھو سوئی صاحب صاحب چھو گرم اس لیے کہ پرد آواز آئی لئی سے اندی خیمار یا رسول اللہ میرے پاس چادر نہیں جس سے میں اوڑ حضرت بچپن ردائی مبارک سترہ ہو خاندر کو اس کل سن پرد سائے اندر سونو کی صاحب صاحب کس کمرس کو ایل واپس درائی تو بس نال مت کو حضرتم سے چھو وادن فرموس کیا دلیل فاطمہ اس کیا جو تو یا رسول اللہ صلی اللہ علیہ وسلم وطانی از بچی کھن خوت روسن کی کھن خوت روسن اور وین وین شو بیماری مگر دوا خوت روشن اب دوائی نہیں فرماون وصبر سوابه الجنہ سوابه الجنہ آت صبر اس کیا سواب میلے فرموگ آت میلے جنہ آت میلے و شهر المواسات یہ رہتا با چھو ہمدردی ہند رہا یہ رہتا چھو کس حق سوئی تھی ہمدردی ہند رہا حبت ہند رہا مول کر اولاد سے ہمدردی اولاد کر مجلس سے ہمدردی بوئی کر بین سے بین کر بائی سے ہمدردی ہند رہا فرموکن کہ
وشهر يزاد فيه رزق المؤمن وشهر يزاد فيه رزق المؤمن رياس السريات يا ثلاثة سمزن إيمان والين هند رزق شون إضافة إيمان والين هند رزق شون سٹھا يوم بڑا بہت سطر پڑا مشکات شریف تا کس حاشی سمجھ لکھت کبھر کم زمانہ ایسا گلیش مجھ سمجھ تمجھ لکھوں تن کہ آتنا سشن تشریح کرنے ضرور تھے آتنا تشریح کرنے کہ اضاف کوتا شکسن ماہر مزان سمجھ انسان سمجھ رزقس رزقس کوتا اضاف شکسن ایسا ہے انہوں تشریح کری آز پور ہوئی رس خضر کھے وزا آز جس کا کنش خضر دو ہاں مجید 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 گسن خضر کھیت گسن چاکا پھیرین شوچائے تو ببرید ریش تم کہتے ہیں چیزی شمید بس ونی اس ماہ رمضان تشریف اننے اور تمام چیز آئیسن وحید بیتن برابر ترنوی چیز خضر پیس نو آلہ شان آلہ خضر دون چیزن کیسے گڑھ بڑھ کرن نم سنے کوشی آخر نکاح شو آسن نکاح ویچ گڑھن گڑھ بڑھ تم دو کیا گڑھ بڑھ کرن آکش کرن گڑھ بڑھ ہی کہ خضر شان حکمی تھی یعنی زم چھکوئی نکی باقی خرچہ سر سی باقی خرچہ گیون والے دن پنچا پنچا ساس ٹینٹس دن پنچا ساس یہ مولوی صاحب نکاح پڑھنے والے بچارے پانچ ایک دن گاؤں خوش گوش کیا بچارے پانچ ایک دن تو ہمن کیا اصل یہ بچور امس سی اوسو تھی اتھ جوڑ کم سی لوگ کن اچھا مجھے ونو تھی دہن لچھن ہوں ٹینٹ لوگ دہن لچھن ہوں ٹھیک گیون ویل تھی کن بہرحال تب اسلام آباد سائڈس میں مائک تھی لاگ رات دن شونگ نہیں کنس ٹھیک سوری لوگ وازوان تھی زبردست وازوان تھی پنچا کوئنٹل ماز یہ لڑکے ہے کیا لڑکی اتھ لگے کیا لگس یہ تو خرچو دن یوتان ایجاب قبول آس توتان نہ تو اصل کیا شاید ویل ایجاب قبول گو ات گو سوری پت وہ گئی دن نکاح پڑنی ہو تم دن تین تنہا کھمو نا کی کیا جناب گڑبڑ تھی نکاح اد کھمو اس مطلب گو تم تھی سمجھن کہ ون چھ حلال کھون پہ کھمو اس اتھے پٹو تم مہ رمضان کر گڑبڑ خزر ون تم سڑے میں پڑے اچھی قسم اچھی کوالٹی لاؤ فرماون کہ اس ماہ رمضان مز پنس عیالس پہ رزقس کیا کرے غصہ اللہ تعالیٰ ان کی رزق اضافہ کر دیتے بلکہ اس گزرو نا دہ پندہ شعبان تک مز تو شدید پاک مجھے سا تم دہن کھائے پنس عیالس تمس پہ سو اللہ تعالیٰ وسط تمس پہ اللہ تعالیٰ لہٰذا یہ چن تشریح کرنے ضرورت یزاد فیہ رزق مگر ایک صاحب لکھوت کہ اکھ ہسا گو رزق ظاہری رزق بیاکھ ہسا گو رزق باطنی ایمان والن ہسا باطن کس رزقس تہ اضافہ یت کٹ ظاہرس اضافہ گھن باطنس تہ آز کس رقص پڑھو تھی کوفتنس نو ٹور زت تر پہ گو کہ رقص بہت گو کہن پہ دن ماہ رمضان کنترہ پڑھو تم تو کس پڑھو پڑھو ان شاء اللہ شروع کم ان شاء اللہ کنترہ پڑھو پوتس اگر بیتے ہم بیس پڑھو اور بھی وسم پڑھتا ہو جد بھی وسم بھی تم سات تہ پڑھو بھی رقص پانچ ہزار ٹھ رقص پڑھو تم سات تہ کوتا پھوڑ آج کوتا قرآن پاک پڑھنا تاکوں میں سجایا جاتا ہوں دو دو کر پلایا موبائل یل ترائی تیلی بھوئی سے تیلی سوزا آکتے موز کم ٹائمز بنو مطن موبائل اس پر بڑا اصل کہ باس گوست میں مشید سوز قرآن پاک نے موبائل تھا مطن مکوٹے وہ اس طرح بناون ستا لیکن آج وہ پھر مجھے بھول گیا آج وہ پھر مجھے اس کوئی بات نہیں ہو تو مجھے لینے کے لیے آئے گا لیکن قرآن پاک نے مجھے تو ایسا بھول گیا ہے کہ ہاتھ بھی نہیں لگاتا لیکن ماہ رمضان اسی بھائی کتنا پڑھیں گے ہم پڑھو نا انشاءاللہ روزان اخبار روزان کم سے کم ترہن دھون مس تم گئی تم بزرگ بزرگ نو جوان جوان کری انشاءاللہ کیا جوان ہوئے نن کہ اس سے کرو روزان دہ دہ پار انشاءاللہ کم سے کم دہ دہ پار کرو روزان پڑھو پانچ ساس دوگو دی پاک کس ساس کوئی مشکل نہیں صلی اللہ علی محمد والا علی صلی اللہ علی محمد والا علی محمد اگر یہ پانچ ساس کو اکھ لچھ تو پنچا ساس کرو اس کا کالس میں رتس میں یمس امتی سن طرف ڈوڑ لچھ درود پاک وائے خوشی اچھا طالب علم مدرسہ من پڑھن ایک دون کور میں اتنے پہ ماہ رمضان مجھے تو اس پٹن کرو تو
وقت مو کرو ضائع کی وچ پانچ دہ دہ یت مز پڑھو سہ اس پہ لکھت دہن دہن مز تم زلش پڑھ بیس پن پار تو یاد کر اس لیے فرموک یزاد فیہ رزق المؤمن ات مز ایمان وال سن رزق پڑھاؤن فرماون کہ یم انسان ہسا ماہ رمضانس مز کان روزدر افطار کرنو یہ کت تہ خاطر کمی پہن گرکین خاطر زیادہ مستورات چھنا دپن بچار اس چھن کرنا کیا تہ خاطر خدا صبن تم سپیشل مسئلہ تہند خاطر کیا فرمو کر یم روزدر افطار کرنو یم روزدر امس کیا دی اللہ تعالی امس کیا دی کا نمبر گنہن مغفرت گنہن کان لہو مغفرت لذنوبہ یا اس تہند گنہن خاطر مغفرت گنہن خاطر اور بیاشس عتق رقبتہ من النار جہنم کی نار نشن گس آزاد جہنم کی نار نش گس آزاد چیز گس اور اجر ہسا میلس تیوتا یوتا روزدرس یوتا روزدرس اجر تیوتا میل کمس افطار کرناون ولس افطار کرناون ولس مگر روزدر ما گژھن پریشان جگن ہے یل یہ ہائی نہیں سوری تو اس کیا روح سوری نہیں کس افطار کرنا ہوں تو اس کیا فرموک من غیر ان ينقص من اجره شيء امس روزدر سنس اف اجرس تین کمی کرنا اوتانے صاحب سب بوزن خاموشی سان اوتانے صاحب سب بوزن مگر یہ یہن حضرت فرمو ایک دم گو صاحب سب کرنا عرض قلنا یا رسول اللہ قلنا یا اس قرآن یا رسول اللہ صلی اللہ علیہ وسلم لیس کلنا یجد ما یفطر الصائم یعنی صاحب صاحب گوئے کہ اسو نہیں ہوتا پر مو حضرت اس میں کت چھ ساری یہ طاقت تھون کہ اس کرنا ہوں روز در اس چھنی طاقت تھی اس چھنی طاقت حضرت رسول اللہ صلی اللہ علیہ وسلم فقال رسول اللہ صلی اللہ علیہ وسلم حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو یعطی اللہ هذا الثواب من فطر صائما على مزقۃ اللبن اللہ تعالیٰ تو یہ اجر دی ثواب دیون تمس انسانس تی یہ روز در افطار کرنو چانون کیا دد دام اخ دد دام اخ دد یا اخ خزر یا اخ یا اخ تریش دام اخ تریش یہ تریش دام چاونس پر ملس یوت اجر یہ دد قطر چاونس پر ملس اس لیے یہ حسو تو یہ گتل ان شاء اللہ من کو بابری تریش میں دد دار ساری کریں کوشش کی ہم پلائیں گے ہم خزرن تھی گھن ڈیر آس بہتر گئے کہ اجتماعی کرن کیا افطار گھرس من بنو ماحول یہ مسجد من بنو ماحول کیا اشن بڑ پریشانی آسن یہ کہ یا تو آن ثاپن ہو خزر اوڑ دندن مز ٹھیک یپر نماز مکلوم اللہ مکلو کہ اللہ کے بندو ایسا گڑبڑ نہ کرو گڑ کر اطمینان سان افطار افطار مکلو کر پتہ گھو وارکار کھسو مگر پریشانی سسٹم چونکہ اس لیے اگر مسجد مزے افطار سسٹم آپ تیل پریشانی کی بوزن ایک دن ایک مول صبح دون تھا سنس مدرس مزہ نفرا ات وچن ات وچن دون تمس کھ شرارت نم چھ کھون شام مکلو دون وہ تو چول گو بہس مسجد مز دون تو تیل وہ تک نماز مکلو مز واپس آؤ یہ اس مکلو ہم نہ ادھر کے رہے نہ ادھر کے رہے نہ خدا ہی ملا نہ مثالے افطار کرد گھر جلدی کریں کم سے کم بانگ پت دہ منٹ پراڑو اطمینان سان تاکہ اس دور ہے سو کت مز اور امی بہترین حال کہ مسجد مز کرو سو سسٹم بناؤ کہ یم سیت پت ان شاء اللہ رحمان دعا تھی کرنا تھی آج دی ان کی ساری خدا صبح برو کر افطار ٹائم ٹو ٹائم یہ دعا قبول اخ گڑبڑ کرنے اتھ مز دم گڑبڑ کیا کرنا واقع مسجد من کہ تم سے تھان ماہ رمضانس مز تھی فجر چیر فجر سے تھان اذان گئی فجر سے اذان ام پہ دہ منٹ گھت گھ فرض نماز کھڑا کریں کیاز گھ فرض نماز کھڑا کریں یل تو اڑس گنٹس دونس گنٹس پرارن یہ صبح ساڑھے تری بوت ساڑھے تری اور بت کھپ انسان آمت گو بند بت کھپ انسان نندر کھسان یہ دپان ہتا ون مسجد مز اوڑ گنٹ بہ کرا تھوڑا زول ہش ترا نتیج نم یات گئی نماز یات گئی ماہ رمضان نماز یا نتیج نیران یہ کہ امس
یہ پڑھن نماز مسجد میں جائے گرے مکلو کم نشن سبب بنی سبب بنی لہٰذا فرموکن ان دون مسلم مز تھو دھیان وہ یم انسان یاڑ برت کھانو یم انسان یاڑ برت بس سائڈ پڑھو اس نماز تم گابرو کی اس کا حدیث پاک مکمل گیس پرواز کوئی بات نہیں کرو نا مشری پتا فرماؤن من اشبع صائما من اشبع ہمس گیو اجر کوتا یوتا ہم روزدر اجر میول تیوتا میول ہم تریش دام چانا بھی گو جہنم کی نار نشی آزاد بھی گئے گنہن لیکن وہ ہم یاڑ بھرت چھانو من اشبع صائما ہم روزدر یاڑ بھرت ہم اس کیا میل فرمو جناب رسول اکرم صلی اللہ علیہ وسلم سق اللہ من حوضی شربت اللہ تعالیٰ چانا امس میانی حوضی کوثر پہ تریش میانی حوضی کوثر پہ اللہ تعالیٰ کرنا اس نصیب مگر یتھی تریش چاہیے یتھی تریش ام پت کیا نیر تریش رزلٹ فرمو لا یزم حتی یدخل الجنہ ام پت لگے اس توتائی تریشی اس کا جنت اس مزواج اے صاحب جوان کا کتنا ٹائم لگے چے تریش ہو جنت اس یہ چی تریش ہوت گو جنت یہ سہل تیل پریشانی قیامت اخ دو پنچہن ساسن ورین سن ساسن ورین پنچا ساس وری فرض کرو ترہن ساسن ورین پھسو نہ حض ترہن ساسن کیا ترہن ورین ترہن ورین نہ ترین ورین ترین ورین نہ ترین رتن ترین رتن ترین گھنٹ امس کیا بنت لیکن ات حوض کوثر چ تریش کیا صفت کی تریش چین اب پائیں پیاس نہیں لگے گی اب پیاس کب تک حتا یدخل الجنہ فرما وہ شہر اول وہ رحمہ یہ سوریا تیم گڈنی دہ دوش گڈنی اشر شو رحمت گڈنی اشر شو اوسط ہو مغفرہ منج اشر شو اخر وہ اتق من النار اخر اشر شو جہنم کی نار نش اچھا تشریح کرم ایک بزرگ بڑ بہترین فرماون انسانن چھ تر قسم انسانن چھ تر قسم اگے ہم شروع پٹھے نیک مثلاً ماہ رمضان بروٹ تھی تم نیک ماہ رمضان مجھ تہ نیکی اضافہ کہ اہد خطر گو گڈ دہ پہ رحمت تھی رحمت اہد خطر گڈ پہ دم گئے یہ مز گڑبڑ کر مز گڑبڑ یعنی مز نیکی تھی کر مز کی گڑبڑ تھی کر نیکی تھی تو گڑبڑ تھی یعنی نش بالکل خراب تو نش بالکل درمیانہ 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 گڈنکن دہن دہن چھپن ودن کرن ووتک نا دہن دہن کہ بس دہ دہ یل مکلے ات پٹ گسی من ون مکھر کو ات پٹن گو یہن خطر اجر شروع کا تریم تب کو یم نہ زا مسجد چاہیے جو مسجد زا ہس وان پیو ماہ رمضان جی خیال دین میں کیا نت کیا کرو یہ ہوس انشاءاللہ ایسا سو مسجد کا گون کے دون دون تے وان دون ودی نیم دون وان دون کا بو ہی دے پت کیا سکے سی من ون جہنم کے نار نشن یہ فرموکن اتا سر اور فرموکن من خفف عن مملوکه فیه غفر اللہ له یم آت رتس مز پنس ملازمس پنس ماتتس رخصت دیت کیا دیت راحت دیت تخفیف دیت تخفیف اللہ تعالیٰ سے کری اہد گناہن تی مغفرت اور امس کر جہنم کی نار نشن لہذا کرو سری نیت ان شاء اللہ رحمان آت رتس مز اگر گئے گھر مزور انو امس مزور کرو نرمی اگر یہ اٹھن گھنٹن کام امس شین گھنٹن ہاں اگر شین چکر اس کرو ساڑھے پانچ گھنٹن اگر یہ صبح نو بج پہ شی بج تین تو صبح یہ دہ بج شام نیز پانچ بج امس کرو تھوڑا بہت مگر اخ گڑبڑ کرو نا بالکل کہین سہ گو وچو اخ گو ماہ رمضان روز روزدر روزن یا نہ روز روزدر روزن یا نہ روزن گنا نہ روزن اخ کیا سزا دی اللہ تعالیٰ سو بہرحال اللہ تعالیٰ جان لیکن بیاہ گو ماہ رمضانس بے احترام ماہ رمضانس بے قدری بے قدری چھ بوڑ گنا تک چھ معافی سو گو یہ ماہ رمضان اس گرمی من اور این مزوری ہند کامہ ہند وقت آس سوئی ہور بن مین تھل کرن وقت ہرمین تھی دوا پوشی ہم چیز یم چیز اگر خدا نہ خاص کان دھول کھال تہ آس سہ گھس تیوت ژور ژور کھٹت کھون گھس پتہ لگن اس یہ کھلن کھلا چھ سارن تم دہ امیک عذاب پہ پور امتس پی کتابن من لکھت اگر مسافر آس اجازت دھول کھاؤ روزنس مسافر اجازت دھول کھاؤ
یہ درو جم پہ واپس گھر کن وت کھون موقع آؤس کھینس مگر بستی سے زبردست یہ ووت شانگس برابر ٹور بج بھائی کس بج بھائی ون تر گھنٹے افطارس ون ووت بہ گھر ون کھمہ بہ کی آرام سان ات پہ احترام رمضان امس پہ واجب ابھی مغرب تو کچھ کھا نہیں سکتا امس مغربس تین کھیون اجازت ناجائز کھیون خاتون امس عزر اس اوتان امس اجازت شریعت بلکہ روز روزن اس منع اوتان روز یہ کھیون مگر این زبجے گئی پاک ام کور غسل وسل ام پہ دپان ون کھما بہ اب کھانے کی اجازت یوتان نا کتان گھر افطارس تین کھین اجازت حرام کھیون یہ ماہ رمضان احترام لہذا احترام رمضان لازم احترام رمضان اللہ تعالیٰ دین مجھ سے احرام کر توفیق اللہم صلی علی سیدنا مولانا محمد وعلی